گرما گرم مکایہِ ژۄچہِ ییٚلہِ أسۍ نُنہٕ چایہِ سۭتۍ چھِ کھٮ۪وان، الگٕے مَزٕ چھُ یِوان۔ مکایہِ ژوٚٹ بناوٕنۍ چھِ اکھ کلاکٲری، تہٕ آز ہاوو بہٕ تۄہہِ کہِ کِتھ کٔنۍ بناوو أسۍ سہل طریٖقس منٛز یہِ مکایہِ ژوٚٹ۔ السلام علیکم، آز بناوو أسۍ مکایہِ ژوٚٹ۔ مکایہِ ژوٚٹ بناوٕنۍ چھِ واریاہ مُشکِل۔ ییٚلہِ تہِ أسۍ مکایہِ ژوٚٹ لاگان چھِ بناوٕنۍ، سۄ چھِ پھٕٹان۔ تہٕ آز بناوو أسۍ مکایہِ ژوٚٹ اوٹ مانٛڈنہٕ بغٲرٕے۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ مکایہِ ژوٚٹ پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نیوٗ یہِ شیٖشوٗ بانہٕ تہٕ یَتھ پٮ۪ٹھ تھٲو مےٚ یہِ چھٲنۍ تہٕ اَتھ چھانہِ منٛز ترٛاوٕ بہٕ یہِ مکایہِ اوٹ۔ مکایہِ اوٹ نیوٗ مےٚ اکھ کَوٕلۍ بٔڑ ہِش، یہِ چھُ اَلہٕ پَلہٕ 200 گرام مکایہِ اوٹ تہٕ اَتھ منٛز ترٛاوٕ بہٕ کارن فلور 3 چمچہٕ۔ اگر نَے تۄہہِ کارن فلور آسِوٕ، تُہۍ ہیٚکِو ییٚتٮ۪ن یَتھ 3 چمچہٕ ترٛٲیِتھ توٚملہٕ اوٹ۔ تہٕ یہِ چھانہٕ بہٕ صحیح پٲٹھۍ تہٕ یَتھ ترٛاوٕ بہٕ نُنہٕ چمچہٕ اوٚڑ تہِ اوٗرۍ۔ تہٕ یہِ رلاوہون تہٕ اَمہِ پتہٕ چھُ اَسہِ اَتھ ترٛاوُن سۄکھٕ بوٚل آب۔ آب ترٛاوو أسۍ یَتھ اکھ اکھ کپ، اکھ کپ ترٛٲیِتھ رلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ ییٚلہِ یہِ پوٗرٕ پٲٹھۍ رلہِ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ دوٚیِم کپ۔ مکایہِ اوٹ چھُ آب ژٕشان، توے چھُ اَتھ لگان زیادٕ پہم یہِ آب۔ تہٕ زٕ کپ ترٛٲیِتھ باسیو مےٚ یہِ چھُ وُنہِ موٚٹ، تِکیازِ یہِ چھُنہٕ پانے وسان ییٚمہِ پٮ۪ٹھ کینٛہہ، تہٕ اَتھ ترٛاوٕ بہٕ اوٚڑ کپ بیٚیہِ۔ تہٕ اَمہِ پتہٕ لاگو أسۍ یہِ صحیح پٲٹھۍ بیٚیہِ رلاوُن۔ أسۍ رلاوہون یہِ تیُت کال، یوٗت کال نہٕ یِم پھٔلۍ ہی اَتھ سٲری غٲب گژھن۔ تہٕ یہِ چھُ وۄنۍ تیار، یہِ چھُ ییٚمہِ چھانہِ پٮ۪ٹھ سیوٚد پانے وسان۔ تھاوہون أسۍ وۄنۍ یہِ سایڈس کُن تہٕ پرٛارو أسۍ 2-5 مِنٹ۔ تہٕ 2-5 مِنٹ گٔژھِتھ چھُ سون بیٹر وۄنۍ تیار۔ یَتھ کَولہِ منٛز چھُ مےٚ تھوٚومُت گٮ۪و تہٕ تیٖل کٲڑِتھ۔ گٮ۪و تہٕ تیٖل کَرو أسۍ یِکوَٹَے استعمال۔ بیٚیہِ چھِ گیسَس پٮ۪ٹھ تھٲومٕژ مےٚ تٲو تہِ، یہِ چھِ گرم گژھان۔ تہٕ یَتھ تایہِ مَتھٕ بہٕ گۄڈٕنٮ۪تھ تیٖل ییٚمہِ بُرشہِ سۭتۍ۔ تہٕ أسۍ ہٮ۪کو یِتھَے کٔنۍ تہِ اَتھ یہِ گٮ۪و تہٕ تِلہٕ قطرٕ ترٛٲیِتھ۔ تہٕ اَمہِ پَتہٕ یہِ گرم گٔژھِتھ تُلو أسۍ ییٚمہِ بَڑِ چمچہٕ سۭتۍ یہِ مکایہِ اوٹ بیٹر تہٕ ترٛاوو أسۍ ییٚتھۍ تایہِ پٮ۪ٹھ۔ تایہِ پٮ۪ٹھ ترٛٲیِتھ یِم اکھ زٕ چمچہٕ تہٕ پھٔہلاوو أسۍ یہِ یِتھ کٔنۍ۔ یِتھ کٔنۍ أسۍ ڈوسا چھِ بناوان، بالکل بناوو أسۍ یِتھَے کٔنۍ یہِ مکایہِ ژوٚٹ۔ پوٗرٕ یہِ پھٔہلِتھ، یہِ گول بٔنِتھ، تھاوو أسۍ وۄنۍ پٮ۪ٹھٕ یَتھ ڈَکھنہٕ تہٕ تَلہٕ تھاوو أسۍ گیس لوٚتُے تہٕ کَرہون أسۍ یہِ 2-4 مِنٹ تیار۔ 2-4 مِنٹ گٔژھِتھ تُلہٕ بہٕ یَتھ ڈَکھنہٕ تھوٚد تہٕ یَتھ پٮ۪ٹھ تھاوٕ بہٕ یہِ پلیٹ، تِکیٛازِ پلیٹ سۭتی دِمو أسۍ یَتھ پھیُر، نَتہٕ یہِ پھٕٹہِ یہِ۔ وٕچھِو حظ پھِرِتھ کِژھ درٛایہِ وۄنۍ یہِ، تہٕ یَتھ دِمہٕ بہٕ وۄنۍ پٮ۪ٹھٕ دَباو تہٕ بیٚیہِ مَتھو أسۍ پٮ۪ٹھٕ یَتھ یہِ گٮ۪و تہٕ تیٖل ییٚمہِ بُرشہِ سۭتۍ۔ تُہۍ چھِو وٕچھان کہِ مکایہِ ژوٚٹ کِتھ کٔنۍ ہٮ۪کو أسۍ سہل طریٖقس منٛز بنٲیِتھ۔ پٮ۪ٹھٕ یَتھ پوٗرٕ دباو دِتھ دِمو أسۍ یَتھ بیٚیہِ سایڈٕ تہِ پھیُر تہٕ بیٚیہِ سایڈٕ تہِ مَتھوس یہِ گٮ۪و۔ تہٕ دۄنوٕیو سایڈو أنِتھ، اَتھ چھُ لگان تھوڑا سا ٹایم مکایہِ ژۄچہِ پوٗرٕ یِنس۔ تہٕ یوٗت کال یہِ وۄزٕج ہِش گژھِ تہٕ پھِرون أسۍ یہِ پلیٹس پٮ۪ٹھ۔ تہٕ کرو أسۍ وۄنۍ یِتھَے کٔنۍ بیٛاکھ مکایہِ ژوٚٹ تہِ تیار۔ یِتھَے کٔنۍ تھاوو أسۍ پٮ۪ٹھٕ ڈَکھنہٕ، یِتھَے کٔنۍ بناوہون وۄزٕج تہٕ پھِرہون یَتھ پلیٹس پٮ۪ٹھ۔ یِتھَے کٔنۍ لاگو أسۍ باقٕے مکایہِ ژۄچہِ تہِ بنان۔ اَلہٕ پَلہٕ بنان اَسہِ یَتھ پانٛژھ بجہِ بجہِ مکایہِ ژۄچہِ۔ تہٕ اگرے تۄہہِ زیادٕ آسنو بناوٕنۍ، تُہۍ ہیٚکِو مکایہِ اوٹ زیادٕ نِتھ۔ یِم بنے اَسہِ پانٛژھ بجہِ بجہِ مکایہِ ژۄچہِ، وۄزجہِ وۄزجہِ۔ وٕچھِو حظ کِژھ زبردست، اکھ، زٕ، ترٛےٚ، ژور تہٕ یہِ گٔیَس پوٗنٛژِم۔ پانٛژھ مکایہِ ژۄچہِ بنے اَسہِ یِم، بیٚیہِ سہل کٔژَن تام مِنٹَنٕے۔ وٕچھِو حظ، بہٕ ہاوو تۄہہِ اکھ مکایہِ ژوٚٹ یہِ پھٕٹرٲیِتھ تہِ۔ وٕچھِو کِژھ زبردست أنٛدرٕ تہِ چھِ یہِ آمٕژ تہٕ بیٚیہِ وٕچھِو تُہۍ اَتھ مۄچر تہِ کیُتھ چھُس۔ تُہۍ تہِ بنٲیزیو یِم ضروٗر گرِ۔ یپٲرۍ چھِ سٲنۍ نُنہٕ چاے تہِ تیار۔ أتھۍ نُنہٕ چاے سۭتۍ کھٮ۪مہوکھ أسۍ یِم گرما گرم مکایہِ ژۄچہِ، یِم اَسہِ بنایہِ۔ کرو أسۍ بسم اللہ۔ واریاہ زبردست، واریاہ مزٕدار۔ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ مکایہِ ژۄچہِ پسنٛد آمژٕ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کمنٹ سیکشنس منٛز کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال۔ بِہِو رۄبس حوالہٕ۔ السلام علیکم۔